پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی عالمی سطحس پٮ۪ٹھ لچھ دعویٰ کٔرِن کہِ بھارت چھُ اکھ جمہوٗری مُلک، عالمی برادری چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ اکھ سُہ شخص یُس بھارتس اندر غٲر انسٲنی یچھ تہٕ آمرانہٕ پالیسی چلٲوِتھ اقلیتن بالخصوص مسلمانن ہُنٛد خوٗن کرنس منٛز انتہا پسند ہٕنٛدٮ۪ن لاکم یلہٕ ترٲوِتھ چھِ، تٔمۍ سٕنٛدیو دعوو سۭتۍ ہیٚکہِ نہٕ عالمی برادری یہِ مٲنِتھ کہِ بھارت کیٛاہ چھُ وُنہِ تہِ تِمن جمہوٗری دعون پٮ۪ٹھ عمل درآمد کران، یِم زن راتھ تامتھ دُنیاہس برٛم دِوان ٲسۍ۔ چوٗنٛکہِ فاشسٹ مودی، BJP تہٕ انتہا پسند رجیٖم یُس بھارتس منٛز برسر اقتدار چھِ، سیٚدِ سیوٚد اقلیتن تہٕ بالخصوص مسلمانن خلاف یُس قتل و غارت گری آپریشن، موب لنچنگ تہٕ دوٚیمٮ۪ن اسلام دشمن پالیسی ورتاوان چھِ، تمہِ سۭتۍ چھُ یہِ دُنیا اصل پٲٹھۍ زانان کہِ بھارتس منٛز بالعموم تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بالخصوص چھُ مسلمانن ہُنٛد زِندٕ روزُن کرٛوٗٹھ آمُت بناونہٕ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖر یتھ عرفِ عامس منٛز دُنیا پِروٲر ونان چھِ، ییٚتِچ سادگی، ییٚتِچ شرافت، ییٚتیُک بٲے بنٛدُک دُنیاہس منٛز بطورِ مثال ورتاونہٕ یِوان اوس، اتھ بٲے بنٛد تہِ سادگی تہٕ فرقہ وارانہ ہم آہنگی ددار واتناونہٕ خٲطرٕ روٗد فاشسٹ مودی تہٕ بھارتی حکوٗمت غٲر انسٲنی پالیسی ورتاوان، تاکہِ کٔشیٖرِ ہُنٛد مسلہٕ یُس دُنیاہس نِش آٹھِ الوند چھُ، اتھ یی فرقہ وارانہ کشیدگی ہُنٛد رنگ دِنہٕ۔ اتھ منٛز ناکام سپدنہٕ پتہٕ چھُ فاشسٹ مودی سٕنٛز رجیٖم مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہُنٛد قتلِ عام کران تہٕ بھارتس منٛز یِم جمہوٗریتٕکۍ دعویٰ کرنہٕ یِوان چھِ، تِمن برعکس چھِ اقلیت تہٕ بالخصوص مُسلمانن ہُنٛد زِندٕ روزُن کرٛوٗٹھ آمُت بناونہٕ۔ عالمی برادری، خاص طور انسٲنی حقوقچن عالمی تنظیٖمن خٲطرٕ چھُ ضروٗری بھارتٕکۍ یِم اقلیت دشمن منصوبہٕ بے نقاب کرنہٕ سۭتۍ یی فاشسٹ مودی تہٕ BJP رجیٖمس خلاف عالمی سطحس پٮ۪ٹھ کیس چلاونہٕ، تِکیازِ صورت حال چھِ انتہٲئی نازُک، یتھ بھارتس منٛز پولیس پرشاسن کیو سپریم کورٹ تام BJP چہِ وحشیانہٕ تہٕ اقلیت دشمن پالیسی ڈکھ کران چھِ۔ تتہِ انسٲنیت تہٕ معصوم لُکن ہٕنٛدِ بچاونہٕ خٲطرٕ چھُ عالمی انسٲنی حقوقن ادارن تہٕ خاص طور اقوام متحدس پننہِ ذمہٕ دٲری ہُنٛد احساس کرُن۔ تیٚلی ہیٚکہِ یتھ خطس منٛز امن قٲیِم سپدِتھ تہٕ تیٚلی ہیٚکہِ مسلہٕ کشمیر أنٛزراونس سۭتۍ سۭتۍ یہِ خطہٕ ترقی تہٕ بجٲیی لٔبِتھ۔